وٕچھان روٗدُس بہٕ وطنٕے کُن ودان گوٚو گاش مےٚ چشمن دۄن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، آز چھِ أسۍ مُلاقاتَس آمٕتۍ فیاض صٲبَس، یُس نا سٲنِس علاقَس نزدیٖک أکِس علاقَس منٛز چھُ روزان، ہارِ تارَس منٛز۔ اللہ تبارک و تعالیٰ ہَن چھِنہٕ أمِس وٕچھنٕچ صلٲحیت دِژمٕژ کِہیٖنۍ، یعنی یہِ چھُنہٕ پنٛنہِ أچھو سۭتۍ ہٮ۪کان دُنیاہُک نظارٕ وٕچھِتھ کِہیٖنۍ۔ لیکِن یَتھ جایہِ أمِس اللہ تبارک و تعالیٰ ہَن یہِ صلٲحیت چھَنہٕ دِژمٕژ کِہیٖنۍ، تٔتھۍ جایہِ چھِ أمِس اللہ تبارک و تعالیٰ ہَن اَکھ سُہ نعمت عطا کٔرمٕژ، یُس نعمت اللہ تبارک و تعالیٰ کٲنٛسہِ خاص بنٛدسٕے چھُ دِوان۔ اور سُہ نعمت گٔے آواز، سُہ نعمت تہٕ سُہ دولت گٔے نعت خوٲنی۔ اللہ تبارک و تعالیٰ ہَن چھُ أمۍ سٕنٛزِ آوازِ منٛز سُہ اَکھ اثر عطا کوٚرمُت کہِ ییٚمہِ ساتہٕ أسۍ أمۍ سٕنٛز نعت چھِنہٕ حظ بوزان، واقعی چھِ اِنسانَس اَکھ تراوَٹھ اَکھ محسوٗس گژھان۔ أمۍ سٕنٛزِ آوازِ منٛزٕے چھُ اللہ تبارک و تعالیٰ ہَن سُہ اَکھ اثر عطا کوٚرمُت، وَنان چھِ اِنسان کہِ بَس بہٕ روزٕ ہا أمۍ سٕنٛز نعتٕے بوزان۔ اَسہِ تہِ اوس حقیٖقتاً شوق کہِ أسۍ یِمو فیاض صٲبَس نِش، أمۍ سُنٛد نعتِ شریٖف بوزناوو أسۍ تۄہہِ سٲلِم۔ تو دوستو، وۄنۍ بوٗزِو تُہۍ فیاض صٲبنہِ آوازِ منٛز یہِ خوٗبصوٗرت نعتِ شریٖف۔ پٔرِو فیاض صٲب۔ تمنا اوس مےٚ دیٖدارُک دِیَم کر یا رسول اللہ۔ تمنا اوس مےٚ دیٖدارُک دِیَم کر یا رسول اللہ۔ دۄہن تارن گرے میانے بِہِو کر یا رسول اللہ۔ دۄہن تارن گرے میانے بِہِو کر یا رسول اللہ۔ بہٕ لگہٕ ہے پٲرۍ، بہٕ وندے جان ژےٚ لایق چھُس نہٕ عٲلی شان۔ بہٕ لگہٕ ہے پٲرۍ، بہٕ وندے جان ژےٚ لایق چھُس نہٕ عٲلی شان۔ توے ہاران بہٕ خوٗنہِ باران أچھو کِنی یا رسول اللہ۔ توے ہاران بہٕ خوٗنہِ باران أچھو کِنی یا رسول اللہ۔ دۄہن تارن گرے میانے بِہِو کر یا رسول اللہ۔ وٕچھان روٗدُس بہٕ وطنٕے کُن ودان گوم گاش مےٚ چشمن دۄن۔ وٕچھان روٗدُس بہٕ وطنٕے کُن ودان گوم گاش مےٚ چشمن دۄن۔ بٔنِتھ واتُن مدیٖنس کُن نِیِو کر یا رسول اللہ۔ بٔنِتھ واتُن مدیٖنس کُن نِیِو کر یا رسول اللہ۔ دۄہن تارن گرے میانے بِہِو کر یا رسول اللہ۔ ڈوٚلُس عذرا گوٚلُس نادان، پھوٚرُم ایٖمانسٕے شیطان۔ ڈوٚلُس عذرا گوٚلُس نادان، پھوٚرُم ایٖمانسٕے شیطان۔ مےٚ کیُتھ وُنہِ خُلاتِ ایٖمان سُیِو کر یا رسول اللہ۔ مےٚ کیُتھ وُنہِ خلعتِ ایمان سُیِو کر یا رسول اللہ۔ دۄہن تارن گرے میانے بِہِو کر یا رسول اللہ۔ مٔرِتھ ییٚلہِ آسہِ ہٮ۪م نیرُن جنازس پٮ۪ٹھ گوٚژھُکھ آسُن۔ مٔرِتھ ییٚلہِ آسہِ ہٮ۪م نیرُن جنازس پٮ۪ٹھ گوٚژھُکھ آسُن۔ تمنا مے گوٚژھُم کاسُن پٔرِو کر یا رسول اللہ۔ تمنا مے گوٚژھُم کاسُن پٔرِو کر یا رسول اللہ۔ دۄہن تارن گرے میانے بِہِو کر یا رسول اللہ۔ ڈوٚلُس عذرا کٔرِم بدکار، توے روٗدُس نہٕ لایقے کار۔ ڈوٚلُس عذرا کٔرِم بدکار، توے روٗدُس نہٕ لایقے کار۔ مےٚ گۄناہ گارس وۄنۍ خریدار بٔنِو کر یا رسول اللہ۔ گۄناہ گارس وۄنۍ خریدار بٔنِو کر یا رسول اللہ۔ دۄہن تارن گرے میانے بِہِو کر یا رسول اللہ۔ تمنا ہیٚتھ چھِ اکرم وار شفاعت چون چھِ تس درکار۔ تمنا ہیٚتھ چھِ اکرم وار شفاعت چون چھِ تس درکار۔ پھۄلن نارس تس گُلزار کٔرِو کر یا رسول اللہ۔ پھۄلن نارس تس گُلزار کٔرِو کر یا رسول اللہ۔ تو اتہِ کیٛاہ ونو وۄنۍ، وٕچھِو تُہۍ پانے کہِ کوٗتاہ خوٗبصوٗرت کلام، کۭژاہ خوٗبصوٗرت میٖٹھ تہٕ مٔدٕر آواز۔ اللہ تبارک و تعالیٰ کٔرِن فیاض صٲبنہِ اتھ آوازِ منٛز مزید ہُرٮ۪ر عطا۔ تو فیاض صٲب، تۄہہِ ما چھُو کینٛہہ فرماوُن یِمن وٕچھن والٮ۪ن؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس حافظ افروز صٲبُن واریاہ واریاہ شُکریہ کران کہِ أمۍ دیُت مےٚ ییٚتَس ٹایم۔ مےٚ ووت واریاہ کال أمِس وَنان، یہِ تہِ اوس واریاہ کال کران کوٗشِش، واریاہ کوٗشِش اوس یہِ کران۔ اللہ تعالیٰ بڑٲیِن أمۍ سُنٛد علم۔ بہٕ چھُس أمۍ سُنٛد واریاہ واریاہ شُکُر گُزار، واریاہ شُکُر گُزار، کیٛازِکہِ أمۍ اوٚننَس بہٕ یَتھ مجلِس منٛز۔ بہٕ چھُس پانہٕ گُناہ گار، البتہ ییٖژہن چھُس بہٕ کران کہِ لُکن چھُس نہٕ بہٕ ییٚمہِ موٗجوٗب نعت پَران کہِ میٛٲنۍ آواز کَرَن لُکھ پَسنٛد۔ نہ، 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 بہٕ چھُس اَمہِ موٗجوٗب پَران نعت، اللہ تعالیٰ گژھِ مےٚ رٲضۍ روزُن، بیٚیہِ گژھِ مےٚ نبی پاک صلی اللہ علیہ وسلم رٲضۍ روزُن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ۔